تہِ ہوش اَسہِ ہیٚکہِ اَتھَن ہوش بہٕ منٛگان چَندَس چَنٛدَس کینٛہہ مےٚ چھُنہٕ اَتھ چلو یہِ چھِ اللہ تعالیٰ سٕنٛز واریاہ یُس اللہ تعالیٰ ہَن مےٚ کٔرمٕژ چھِ مطلب یہِ سَزا یُس گژھِ نہٕ اللہ تعالیٰ کٲنٛسہِ تہِ شخصَس یُس تہِ مطلب خۄدا صٲب بنٛدٕ چھِ أمِس گژھِ نہٕ یہِ سَزا پیوٚن یہِ چھےٚ مے ترٛٲومٕژ یُس گژھِ نہٕ اللہ تعالیٰ کٲنٛسہِ تہِ ترٛاوُن یہِ چھُس بہٕ ہر نمایِش ٹایمَس منٛز جو بھی صدقہ فکر ہو زکات ہو کچھ ہو ان تک پہنچانے کی کوشش کریں۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، آپ دیکھ رہے ہیں وی او ایم نیوز 24x7 اپنا میزبان ریاض احمد بھٹ کے ساتھ۔ ٹھیک ناظرین، اس وقت ہم ضلع ڈوڈا کے پنچایت چکا بی میں موجود ہیں اور آج کی اگر بات کی جائے تو میرے بیٹھنے اور میرے آنے کا مقصد آپ بخوبی سارے ویورس دیکھیں گے، اور بڑی عرصہ دراز سے ان سے بھی ملاقات ہوئی اور کئی بار انہوں نے ہمیں بھی فون کیا تھا۔ سر آپ ہماری خاندانی گھر کے حالات بھی دیکھیں گے اور ساتھ ساتھ میں یہ معذور شخص ہیں آپ کو ویژولس میں بھی دکھانے کی کوشش کریں گے کہ دونوں ہاتھوں اور ٹانگوں سے معذور شخص ہیں۔ عاشق حسین میر جو کہ 76 چکا بی کے وارڈ نمبر 7 میں رہتے ہیں اور کافی لمبا سفر ہم نے بھی طے کیا ڈوڈا سے آ کے ان سے ملنے کے لیے، اور ملنے کا مقصد ہم آپ کو بھی بتانے کی کوشش کریں گے کہ پچھلے کئی برسوں سے عاشق جی جو ہے وہ اپنی جگہ پہ ہیں، نہ کسی کام کے ہیں نہ کچھ نہیں ہیں، اور ان سے ہی پوری جانکاری لینے کی کوشش کریں گے۔ پہلے میں جتنے بھی ہمارے ویورس ہوں گے اور جتنے بھی دیکھنے والے ہوں گے، ویڈیو کو سب سے زیادہ شیئر کریں، اور کسی نہ کسی کے شیئر کرنے سے عاشق حسین کی ہیلپ کے لیے ہیلپ کیجیے۔ اور 5 بچیاں ہیں اور 1 بیٹا ہے ان کا، وہ بھی چھوٹا بیٹا ہے، وہ بھی یہاں پہ ہے ان کے گود میں۔ دونوں ہاتھ معذور ہیں، نہ کہیں مزدوری کے قابل ہیں، ان سے ہی جاننے کی کوشش کریں گے۔ السلام علیکم عاشق صاحب، دو منٹ میں پنوں نام ذرا۔ عاشق حسین میر، ڈسٹرکٹ ڈوڈا رہنا اور راز نمبر 76 منظور۔ کس کو گو یہ حادثہ تھا؟ جنگلس منٛز، تَتہِ پٮ۪ٹھ جنٛگلَس منٛز ییٚتہِ زیُن سُمبرووُم تہٕ سُمبرٲوِتھ تہٕ درٛاس وۄنۍ گَرٕ کِتھ، تَتہِ پٮ۪ٹھ گوٚو تہٕ روڑا روڑا گٔژھِتھ اَتھ پٮ۪ٹھ تُلِو ہیوٚر کینٛہہ۔ مطلب علاج وغیرہ سورُے کیٚنٛہہ کوٚرُو تۄہہِ؟ علاج کوٗشِش کٔر اَسہِ جامعہ سرینگر امرتسر، اَسہِ کٔر واریاہ کوٗشِش تہٕ اَسہِ کٔرۍ مُکر ڈاکٹر سٲری کہِ اَتھ بٮ۪مارِ چھُنہٕ علاج کِہیٖنۍ۔ وۄنۍ کیٛاہ چھُو تۄہہِ چاہان، مطلب لُکَن یِم تۄہہِ وٕچھنہٕ وٲلۍ لُکھ چھِو کیٛاہ چھُو چاہان تِمَن اَپیٖل کَرُن؟ بہٕ چھُس چاہان کہِ بہٕ چھُس بوٚڑ بوٚڑ دۄہ یِنہٕ وول تہٕ میٛانہِ خٲطرٕ مَدَد کَرِ نہٕ کینٛہہ تہٕ یِمَن کورٮ۪ن ہِنٛدِ خٲطرٕ کَرِ میٛٲنۍ مَدَد۔ یہِ تِہُنٛد دِل چاہے سا ژٕ 5-10-20 رۄپیہِ، یہِ تِہُنٛد چاہے سا یہِ کَرَن میٛٲنۍ مَدَد۔ کۭتیٛاہ بَچہِ چھِو تۄہہِ؟ تُہۍ بَچہِ کۭتیٛاہ چھِو؟ بَچہِ چھِ 5 کورِ تہٕ 1 چھُ بُکہٕ بُکہٕ چھُ کھۄنہِ۔ تہٕ باقٕے یِم بَچہِ چھِ؟ باقٕے تِم گٔے یِم سکوٗلَس، تِم چھِ پَران 6 منٛز، 4 منٛز، 2 منٛز۔ تۄہہِ ؤنۍتو مےٚ کِتھ کٲٹھۍ چھُو یہِ خرچہٕ پوٗرٕ کَران تۄہہِ گَرٕکۍ اَخراجات یِم ہَن چھِ آسان؟ اللہ تعالیٰ کٔرِن کامیاب سانہِ بَلادری تہٕ بَلادری طرفہٕ چھُس بہٕ وٕنکیٚس یَتھ دینَس تانۍ ٹھیٖکٕے۔ بَرادری وٲلۍ دِوان تۄہہِ؟ بَرادری وٲلۍ چھِنہٕ دِوان، ییٚتہِ پٮ۪ٹھ چھِنہٕ دِوان، اِنشاء اللہ تعالیٰ سُہ چھُس بہٕ کَران کوٗشِش پوٗرٕ گژھان، بہٕ وۄنۍ چھُنہٕ پوٗرٕ گژھان سُہ کِہیٖنۍ۔ بہٕ چھُس تِمَن وَنان کہِ 5-10 رۄپیہِ یہِ مَدَد تِم کَرن کٔرِن اللہ تعالیٰ سٕنٛز وَتہِ منٛز، یُس کَرِ تہٕ کَرِ، نہ کَرِ اللہ تعالیٰ کٔرِن تِمَن تہِ کامیاب، یُس نہٕ کَرِ تِمَن تہِ کٔرِن اللہ تعالیٰ کامیاب۔ بہٕ چھُس علاج معالجا وغیرہ سورُے ہَن کَرو تہٕ لیکِن مےٚ بَنیو نہٕ علاج کیٚنٛہہ۔ مےٚ چھِ بٔڑ پرٛابلِم اَتھَن ہِنٛز، اَتھ چھِ میٛٲنۍ دۄشوٕے بیول، بہٕ چھُس سَمجھان کہِ اَکھ اَتھ تٔمِس سیوٚد آسہِ ہے تہٕ بہٕ منٛگان نہٕ چَنٛدٕ شَنٛدٕ کٲنٛسہِ تہِ، عیٖد ہِنٛدِ خٲطرٕ بہٕ منٛگان نہٕ چَنٛدٕ کینٛہہ تہِ، مےٚ ٲس نہٕ ضروٗرت کینٛہہ، یِم شُرۍ چھِم شُرٮ۪ن ہِنٛدِ خٲطرٕ چھُس بہٕ چَنٛدٕ کَران، اَتھِ چھِ میٛٲنۍ دۄشوٕے بیول، چھِنہٕ حرکت شرکت کِہیٖنۍ، ژوٚٹ چھِ مےٚ پھیرناوان 20، ژوٚٹہِ ہِنٛدِ طرفہٕ تہِ چھِ مےٚ سَزا، پَکنَس پھیرنَس تہِ چھَم سَزا، سرٛان کَرنَس تہِ چھَم دِقت، ژوٚٹ کھٮ۪نَس تہِ چھَم دِقت، بُتھ چھَلنَس تہِ چھَم دِقت، بُتھ چھُس نہٕ ہٮ۪کان پانَس چھٔلِتھ کِہیٖنۍ، کَلہٕ تہِ چھُم چھَلان شُرۍ وُرۍ۔ کیٛاہ چھُو تۄہہِ وَنان کہِ یۄس یہِ بٮ۪مٲرۍ چھِ تۄہہِ، یہِ چھا اللہ تعالیٰ سٕنٛدِ طرفہٕ قۄدرتی؟ یۄس یہِ تۄہہِ بٮ۪مٲرۍ چھِ اللہ تعالیٰ سٕنٛدۍ یِتھ کٔنۍ حادثہٕ گٔے أسۍ مانہٕ کہِ حادثہٕ چھِ گژھنٕے روزان، یۄس یہِ تۄہہِ بعد منٛز یہِ اَتھ تہِ گٔے بے ہوش، زنٛگ تہِ گٔے بے ہوش، تۄہہِ روٗزِو نہٕ کُنہِ کامہِ لایق تہِ، یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ قۄدرتی؟ یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ، بہٕ چھُس وۄنۍ اللہ تعالیٰ ہَس یہِ وَنان کہِ اللہ یِژھ بٮ۪مار مےٚ چھَنہٕ ترٛاوان، یِژھ گژھِ نہٕ کٲنٛسہِ اللہ تعالیٰ سٕنٛز بارگاہِ منٛز کٲنٛسہِ مُسلمان بٲیِس یِژھ بٮ۪مارِ، یُس مُصیبت مےٚ چھِ ترٛٲومٕژ اللہ تعالیٰ ہَن خۄداے سٕنٛدِ طرفہٕ چھِ یہِ۔
کچھ مہنگی سن طرف کہیں دے وجود ہر جس انسان تم مطلب خدا سن طرف باندھ چھ جس مسلمان یا جس انسان خدا ان پر چکر بوجھ سمجھن کی جس بیمار کے سال خلا کس طرح پتہ ٹائم گو وہ تو یا جائے بچی کیا نام چھ کیا نام ناظمینا پڑھن چھ پڑھن چھ کس سیکنڈ میں پڑھ تو ناظرین آپ نے دیکھا عاشق صاحب سے ہم نے ڈوڑا سے آ کے ہم نے سفر طے کیا سفر کافی لمبا رہا ہمارا اور ہمارا آنے کا مقصد یہاں پہ آپ سب لوگوں کو جو بھی اس ویڈیو کو دیکھے ویڈیو کو شیئر کریں مجبور گھس نہ کہاں اللہ تعالیٰ نے بمار کرم کہاں گھس نہ میان طرف مجبور گھس کہیں بیچ پس گڑے دیکھا تو بچہ سکول سے گھسان سکول پہ جیو دنیا لکان بچن چھ وچھن پالو بوٹ لگتا پس گھس گھسان میں بارہ دقت بن کہ بو کہ تن کر بو چھ تے بنو ون دی تو پگا کر کے دی پس گھس چھ بو وادن ون دی چھ چھ شور چھ پسند کہ چھ بو وادن بچ مکھ پسند کہ اکثر من زیادہ آپ ان پر چھو وادن پر مے چھ وارا پریشانی چھم ہر چھ مجھے موٹ دی دی وار چھ مے وارا پریشانی پاچھ اس رائی پر تو ہن پاچھ یہ منا ایتھ کر گسا میں انشاءاللہ انشاءاللہ جو بھی دیکھنے والے ہوں گے ناظرین عاشق صاحب کی ویڈیو کو واچ کریں عاشق صاحب بھی اپنے بچوں کے ساتھ عید ملائے نئے نئے کپڑے خریدے ان کو بھی اچھی اچھی کپڑے دے دیں اور یہ بھی عید ملائیں تاکہ یہ بھی ہمارا ایک بھائی ہے جو بھی اس ویڈیو کو دیکھیں ویڈیو کو زیادہ شیئر کریں اور ساتھ میں جو ہم نے سکرین پہ ڈالے ہوئے اکاؤنٹ نمبر دیا ہوا ہے اور اکاؤنٹ میں 10, 15, 20, 50, 100 روپے جس کو بھی جتنی یہ نہیں کہہ رہے ہیں کہ جس کو مجبوری پہ بھی یہ نہیں کہہ جس کو کوئی مجبوری وہ نہیں اور زیادہ سے زیادہ اس ویڈیو کو شیئر کر لیے ان کے لیے ہیلپ چاہیے تاکہ روٹی حاصل کریں تو باقی ہم آپ کو سکرینس میں بھی نمبر ڈال کے پورا دے دیں گے وہ اللہ تعالیٰ کے راہ پہ دے صدقہ فطر جو ہے زکوٰۃ ہے جو بھی ہے ان تک پہنچانے کی کوشش کریں